پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ اَز کل ییٚلہِ نیو یارکس اندر اقوام متحدہ چہِ جنرل اسمبلی ہُنٛد 78ہِم اجلاس جٲری چھُ، اتھ ادارس پزِ کُنہِ ساتہٕ پننہِ جایہِ اتھ کتھِ پٮ۪ٹھ تہِ غور کرُن کہِ ییٚمہِ مقصد باپتھ یہِ ادارٕ بارسس اوس آمُت، سُہ مقصد پوٗرٕ کرنس پٮ۪ٹھ چھا یہِ ادارٕ پوٗرٕ وُتران کِنہٕ سُہ مقصد چھُ بے معنی سپُدمُت۔ تِکیازِ لیگ آف نیشن چہِ ناکٲمی پتہٕ امہِ ادارُک قٲیِم سپدُن اوس اتھ دعوس تحت دُنیاہس باپتھ اکھ خوشی کہِ یہِ ادارٕ کرِ دُنیاہس اندر امن تہٕ ترقی باپتھ پننہِ ذمہٕ دٲری پوٗرٕ۔ مُلکن تہٕ قومن درمیان بٲے بندُت تہٕ خۄشحٲلی لبنہٕ باپتھ یِن متنازعہ تہٕ مُژُکن ہٕنٛدۍ مسلہٕ أنٛزراونہٕ۔ مظلوٗمن سۭتۍ سپدِ انصاف تہٕ ظٲلمن یی حساب ہٮ۪نہٕ۔ مغلوٗبن سپدِ آزٲدی ہُنٛد حق واگُزار تہٕ غٲصِب یِن کاژِ رٹنہٕ۔ مگر افسوس چھُ ییٚمہِ کتھِ ہُنٛد کہِ یہِ ادارٕ سپُد نہ صرف پننٮ۪ن دعون منٛز ناکام، بلکہِ گوٚو عالمِ الحادی طاقتن ہٕنٛز لونڈی تہِ ثٲبت، تِکیازِ مذموم مقٲصد پوٗرٕ کرنہٕ باپتھ دیُت أمۍ تِہنٛدِس مقصدس ڈکھ یا کٔرٕن مجرمانہٕ خاموشی۔ سُہ زن گوٚو مسلہٕ کشمیر تہٕ مسلہٕ فلسطین۔ قریباً 200 ؤری کھۄتہٕ زیادٕ تہِ گوٚو آٹھِ الوند، بلکہِ چھُ اکہِ طرفہٕ ہنوٗد تہٕ دوٚیمہِ طرفہٕ یہوٗدن کٲشرٮ۪ن تہٕ فلسطینین ہُنٛد پننِس سرزمینہِ اندر زِندٕ روزُن کرٛیوٗٹھ بنوومُت۔ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ اندر چھِ بھارتٕچ فاشسٹ تہٕ اسلام دُشمن حکوٗمت ریاستُک مسلم تشخص تہٕ مُسلمانن ہٕنٛز آبٲدی ہُنٛد تناسب ختم کرنہٕ باپتھ وحشیانہٕ پالیسی ورتاوان، ییٚلہِ زن کٲشُر عوام پننہِ تمہِ حقہِ آزٲدی ہُنٛد مُطالبہٕ کران چھُ، ییٚمِچ ضمانت اقوام متحدن پننٮ۪ن پاس کرِمژن قراردادن اندر دِژمٕژ چھِ۔ اقوام متحدس پزِ عالمی ذمہٕ دٲری حوالہٕ پننہِ کردارٕچ سام ہیٚنۍ تہٕ مسلہٕ کشمیر باپتھ پنٕنۍ دعویٰ عملاوٕنۍ، تاکہِ غٲصِب بھارتس میلہِ سزا تہٕ کٲشُر عوام سپدِ بھارتہٕ کہِ چُنٛگلہٕ تلہٕ آزاد، نتہٕ بٔڑۍ بٔڑۍ دعویٰ کرٕنۍ تہٕ اجلاس بُلاوٕنۍ یا ڈول وایُن، یہِ چھُ بے معنی۔